اللہ تعالیٰ چھُ دیٖن تٔمۍ سٕے دِوان، ییٚمِس سۭتۍ اللہ تعالیٰ کیٛاہ چھُ کران؟ محبت کران۔ اگر اَسہِ آز ایمان چھُ، اَسہِ نِش دیٖن چھُ، أسۍ نٮ۪ماز چھِ پران، اَسہِ مُسلمانن ہُنٛد وضع قطع چھُ، یہِ چھُ سورُے اَمہِ کتھٕچ علامت۔ اَمہِ سۭتۍ چھُ یہِ ننان کہِ اللہ تعالیٰ چھُ اَسہِ سۭتۍ کیٛاہ کران؟ محبت کران۔ اور أسۍ چھِ سٲری زانان، اَسہِ نِش چھُ قۭمتی چیٖز ایمان۔ کیٛاہ چھُ؟ ایمان۔ اور اَتھ پٮ۪ٹھ ڈاکہٕ ترٛاوَن وول چھُ تمام دُنیاہَس منٛز یِم تہِ دُشمن چھِ، تِمو کھۄتہٕ ساروی کھۄتہٕ بوٚڑ دُشمن، ساروی کھۄتہٕ بوٚڑ ڈاکوٗ، ییٚمِس أسۍ وَنان چھِ شیطان، یُس سون ازلی دُشمن چھُ۔ یہِ بنیو تَمہِ دۄہ سون دُشمن، ییٚمہِ دۄہ یہِ اللہ تعالیٰ ہن راندے درگاہ کوٚر۔ اور أمۍ کھیوٚو تَمی ساتہٕ قسم، "فبعزتك لأغوينهم أجمعين"۔ رۄبا، مےٚ چھِ چانہِ عزتُک قسم، چٲنۍ بندٕ ڈالَکھ بہٕ۔ الحمد لله. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولعبد مؤمن خير من مشرك ولو أعجبكم. وقال النبي صلى الله تعالى عليه وسلم: إن الله قسم أخلاقكم كما قسم بينكم أرزاقكم، وإن الله تعالى يؤتي الدنيا لمن يحبه ومن لا يحبه، وإنه لا يؤتي الدين إلا من يحبه، أو كما قال صلى الله تعالى عليه وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. محترم بزرگو، دوستو، اللہ تعالیٰ ہن یِم تہِ نعمژٕ أکِس بندس عطا چھےٚ کٔرمٕژ، یِمو تمام نعمتو منٛز چھِ ساروی کھۄتہٕ بٔڑ نعمت، سۄ گٔے نعمتِ ایمان۔ یہِ نعمتِ ایمان نہ چھِ کٲنٛسہِ انسانس مال و دولت سۭتۍ میلان، نہ چھِ کٲنٛسہِ ہٕنٛدِس سٹیٹس کُن وٕچھِتھ کٲنٛسہِ انسانس یِوان عطا کرنہٕ، نہ چھِ یِوان یہِ کٲنٛسہِ ہٕنٛدِ عقلہِ ہٕنٛدِ بلبوتس پٮ۪ٹھ کٲنٛسہِ دِنہٕ، بلکہِ یہِ چھُ محض اللہ تبارک و تعالیٰ سُنٛد فضل تہٕ کرم۔ ییٚمِس یژھان چھُ اللہ تعالیٰ، تٔمِس چھُ اَمہِ دولت سۭتۍ مالا مال کران۔ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ ٲسۍ فرماوان، پاک چھُ سُہ پروردگار، ییٚمہِ ایمانٕچ نعمت پننِس قبضس منٛز چھِ تھٲومٕژ۔ ورنہ اگر یہِ کٲنٛسہِ انسان سٕنٛدِس قبضس منٛز آسہِ ہا، مےٚ ہِوِس کرٛہنِس تہٕ گیٚشوٕنِس انسانس کُس دِیہِ ہا نعمتِ ایمان؟ وٕنکیٚس یتھ پُرفتن دورس اندر اگر أسۍ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پران چھِ، یہِ چھُ بس اللہ تعالیٰ سُنٛد فضل، اللہ تعالیٰ سُنٛد کرم کہِ منٛگنَے ورٲے کوٚر اللہ تعالیٰ ہن اَسہِ یہِ ایمان عطا۔ اللہ تعالیٰ قرآن مجیدس منٛز فرماوان، "بل اللہ یمن علیکم ان ہداکم"۔ یہِ چھُ اللہ تعالیٰ سٕنٛز مِنت تہٕ احسان کہِ تٔمۍ دیُتنو تۄہہِ ہدایت۔ یہِ چھُنہٕ تُہنٛز تگن گری کینٛہہ۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل۔ اللہ تعالیٰ سٕنٛز شان چھِ بے نیاز۔ تٔمِس چھِنہٕ سانہِ نہ ایٖمانٕچ ضروٗرت، نہ چھِ سانٮ۪ن نٮ۪مازن ہٕنٛز ضروٗرت، نہ چھِ سانٮ۪ن اعمالن ہٕنٛز ضروٗرت۔ اللہ تعالیٰ سٕنٛز شان وٕچھِو، بسا اوقات چھِ اللہ تبارک و تعالیٰ یہِ ایٖمانٕچ دولت تٔمِس اِنسانس عطا کران، یُس یہِ ایٖمانٕچ کتھ کٲفرِس نِش بوزان چھُ۔ اور اللہ تعالیٰ چھُ امہِ ایٖمانٕچ محروٗم تٔمِس اِنسانس کران، ییٚمۍ یہِ ایٖمان پیغمبرس نِش بوٗزمُت آسہِ۔ یہِ چھِ اللہ تعالیٰ سٕنٛز شان۔ حضرت نبی اکرم صلی اللہ علیہ وسلم یُتھُے معراج پتہٕ واپس آے، صُبحٲے ووٚنُکھ ابو جہلس کہِ بہٕ اوسُس رٲتۍ کیُتھ بیت المقدس گوٚمُت، پتہٕ کھوٚتُس ستن آسمانن، انبیاء علیہم الصلوۃ والسلامن سۭتۍ کوٚرُم ملاقات، جنت تہٕ جہنم وٕچھُم، پتہٕ آس واپس۔ ابو جہلن کیٛاہ ووٚن؟ یہِ چھُنہٕ مُمکِنٕے کہِ اکھ اِنسان ہیٚکیٛاہ راتس یوٗتاہ بوٚڑ سفر کٔرِتھ۔ یہِ چھِ تعجبٕچ کتھ۔ ابو جہلن سوٗنٛچ پننہِ جایہِ، آز چھُ موقعہٕ کہِ حضرت نبی اکرم صلی اللہ علیہ وسلم سُنٛد ساروی کھۄتہٕ قریب تریٖن سٲتھی حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ ڈالون آز۔ کیازِ کہِ یہِ کتھ مانہِ نہٕ سُہ تہِ کِہیٖنۍ۔ ابو جہل گوٚو دوران دوران کٔمِس نِش؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہس نِش۔ اور ووٚننس، دوٚپنس، چون سٲتھی چھُ یہِ دعویٰ کران کہِ مےٚ کوٚر رٲتۍ کیُتھ یوٗتاہ بوٚڑ بارٕ سفر۔ یہِ چھا مُمکِن کہِ راتس منٛز گژھِ اکھ اِنسان بیت المقدس تہِ، ستن آسمانن ہٕنٛز سٲر تہِ کرِ، جنت تہٕ جہنم تہِ وٕچھِ؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُس فرماوان، اگر یہِ میٲنۍ دوستن چھُ فرمومُت، تیٚلہِ چھُن صحیح فرمومُت۔ ابو بکر صدیق چھُ یہِ کتھ بوزان ابو جہلس نِش اور سُہ چھُ تصدیق کران۔ ابو جہل چھُ یہِ کتھ بوزان نبی اکرم صلی اللہ علیہ وسلم نِش، مگر سُہ کیٛاہ چھُ کران؟ انکار کران۔ یہِ چھُ اللہ تبارک و تعالیٰ سٕنٛز شان۔ اَسہِ یُس یہِ نعمتِ ایمان اللہ تبارک و تعالیٰ ہن عطا چھِ کٔرمٕژ، اَسہِ یوٗتاہ شُکُر پَزِ کَرُن اللہ تبارک و تعالیٰ سُنٛد، تیوٗتاہ چھُ کم۔ آز چھِ یِم جدت پسند چھِ، یِم یہِ دعویٰ چھِ کران کہِ ساینسن کٔر، ٹیکنالوجین کٔر ترقی، ساینسن کٔر ترقی، آز چھِ نٔے نٔے علوم۔ أسۍ مانو نہٕ توٚتانۍ کانٛہہ تہِ کتھ، یوٚتانۍ نہٕ أسۍ یہِ ساینسس برونٛہہ کنہِ پیش کرو، یوٚتانۍ نہٕ یہِ أسۍ ٹیکنالوجی برونٛہہ کنہِ تھاوو۔ ییٚلہِ ساینس تہٕ ٹیکنالوجی یہِ کتھ قبوٗل کرِ، تیٚلی مانو أسۍ یہِ کتھ۔ مگر ییٚلہِ مُسلمان أمِس جواب چھُ دِوان، یورٕ یہِ کیٛاہ چھُس وَنان؟ اَسہِ نِش آیہِ تعلیٖمات حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ۔ اَسہِ نِش آو قرآن۔ اَسہِ کوٚر أچھ بنٛد کٔرِتھ اَتھ پٮ۪ٹھ لبیک۔ اَسہِ کٔر یہِ سٲرٕے تعلیٖمات قبوٗل، چاہے سٲنۍ عقل مٲنۍتن، چاہے ساینس مٲنۍتن، چاہے نٔو ٹیکنالوجی مٲنۍتن یا نہ مٲنۍتن۔ اَسہِ چھَنہٕ اَمہِ سۭتۍ کانٛہہ تہِ فرق پٮ۪وان۔ اور ایٖمانُک مطلب تہِ چھُ یِہوٚے، اِسلامُک یہِ مطلب تہِ چھُ یِہوٚے کہِ اِنسان گوٚژھ سرِ تسلیٖم خم کرُن۔ یُس تہِ أمِس نِش شریعتُک حُکُم واتہِ، یُس تہِ أمِس نِش نبی اکرم صلی اللہ علیہ وسلم سُنٛد حُکُم واتہِ، سُہ چاہے عقل مانان آسہِ، نہ مانان آسہِ، أمِس چھُ اَتھ پٮ۪ٹھ کیٛاہ کرُن؟ لبیک کرُن۔ حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز ٲسۍ کینٛہہ افراد تِم، یِم تِمن ہمسایہِ ٲسۍ، یِم روزانہ نبی اکرم صلی اللہ علیہ وسلم سُنٛد دیٖدار ٲسۍ کران، مگر تِم درٛاے دُنیا منٛز ایمان روٚستُے۔ ابو جہل چھُ، ابو لہب چھُ، عتبہ چھُ، شیبہ چھُ، یِم ٲسۍ ہمسایہِ حضرت نبی اکرم صلی اللہ علیہ وسلمس۔ یِم ٲسۍ نبی اکرم صلی اللہ علیہ وسلم سُنٛد دیٖدار کران، مگر تَمہِ پتہٕ تہِ روٗد ایمان نِش محروٗم۔ أسۍ آے آزٕ 1450 ؤری پتہٕ دُنیاہس اندر، مگر ییٚلہِ اسہِ نِش نبی اکرم صلی اللہ علیہ وسلم سٕنٛز تعلیٖمات وٲژ، نبی اکرم صلی اللہ علیہ وسلم دیٖدار کوٚر نہٕ اسہِ کینٛہہ، اسہِ وٕچھ نہٕ وحی نٲزِل گژھان کینٛہہ، لیکن تو پتہٕ تہِ چھُ ییٚلہِ اللہ تعالیٰ سُنٛد بندٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پران چھُ، اللہ تبارک، یہِ چھِ امہِ کتھٕچ علامت کہِ اللہ تعالیٰ چھُ أمِس سۭتۍ کیٛاہ کران؟ محبت کران۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، ان اللہ قسم بین اخلاقکم کما قسم بینکم ارزاقکم۔ اللہ تعالیٰ ہن کٔرۍ برابر تِتھے کٔنۍ تۄہہِ درمیان اخلاق تقسیٖم، یِتھ کٔنۍ اللہ تعالیٰ ہن رزق تقسیٖم کوٚر۔ کٲنٛسہِ دیُتُن کم، کٲنٛسہِ دیُتُن زیادٕ۔ یِتھے کٔنۍ چھُ اللہ تبارک و تعالیٰ کٲنٛسہِ بڑٕ عمدہ تریٖن اخلاق عطا کران، کٲنٛسہِ کم اخلاق عطا کران۔ برونٛہہ کُن فرماوان نبی اکرم صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ یہِ دُنیا دِوان تٔمِس تہِ ییٚمِس سۭتۍ اللہ محبت کران چھُ، اور تٔمِس تہِ ییٚمِس سۭتۍ نہٕ اللہ تعالیٰ محبت کران۔ کٲنٛسہِ نِش مال و دولت آسُن، یہِ چھُنہٕ تٔمۍ سٕنٛز قبوٗلیتٕچ علامت کینٛہہ۔ برونٛہہ کُن فرماوان اللہ تبارک و تعالیٰ، لیکن ایمان چھُ اللہ تبارک و تعالیٰ، دیٖن چھُ اللہ تبارک و تعالیٰ تٔمسٕے انسانس دِوان ییٚمِس سۭتۍ اللہ تعالیٰ محبت کران چھُ۔ وَإِنَّهُ لَا يُعْطِي الدِّينَ إِلَّا مَنْ يُحِبُّ۔ اللہ تعالیٰ چھُ دیٖن تٔمسٕے دِوان ییٚمِس سۭتۍ اللہ تعالیٰ کیٛاہ چھُ کران؟ محبت کران۔ اگر اسہِ آز ایمان چھُ، اسہِ نِش دیٖن چھُ، أسۍ نماز چھِ پران، اسہِ مسلمانن ہُنٛد وضع قطع چھُ، یہِ چھُ سورُے امہِ کتھٕچ علامت۔ امہِ سۭتۍ چھُ یہِ ننان کہِ اللہ تعالیٰ چھُ اسہِ سۭتۍ کیٛاہ کران؟ محبت کران۔ نبی اکرم صلی اللہ علیہ وسلم فرموو اکہِ وِزِ صحابہٕ صٲبن، صحابہ، بہٕ چھُس یژھان بہٕ کرٕ ہا ملاقات تِمن لوٗکن سۭتۍ یِم مےٚ سۭتۍ محبت چھِ کران۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِنہٕ حض تۄہہِ سۭتۍ محبت کران؟ أسۍ چھِنہٕ حض تُہنٛدۍ صحابہ؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، بے شک تُہۍ چھِو میٲنۍ ساتھی، تُہۍ چھِو میٲنۍ صحابہ، مگر بہٕ چھُس وٕنکیٚس تِمن محبت کرن والٮ۪ن ہٕنٛز کتھ کران، یِم ٲخری زمانس منٛز یِن، یِمو نہٕ میون دیٖدار آسہِ کوٚرمُت کینٛہہ، یِمو نہٕ وحی نٲزِل گژھان آسہِ وٕچھمٕژ کینٛہہ۔ اور یہِ تُہۍ وٕچھان چھِو، تِمو آسہِ نہٕ تہِ وٕچھمُت کینٛہہ، مگر تَمہِ پتہٕ تہِ کرن مےٚ سۭتۍ محبت، تَمہِ پتہٕ تہِ تھاوان مےٚ پٮ۪ٹھ ایمان، تَمہِ پتہٕ تہِ تھاوان قرآنِ مجیدس پٮ۪ٹھ ایمان۔ یہِ چھِ اَسہِ خٲطرٕ بٔڑ بار خوشخبری۔ یتھ پُرفتن دورس منٛز اگر سون ایمان محفوظ چھُ، اَسہِ اللہ تعالیٰ ہن ایمان عطا کوٚر، کہِ اللہ تعالیٰ، حضرت نبی اکرم صلی اللہ علیہ وسلم چھِ مشتاق امہِ کتھِ ہٕنٛدۍ کہِ تِم کرن اسہِ سۭتۍ ملاقات۔ اور یہِ کتھ تہِ چھِ أسۍ سٲری زانان کہِ ییٚلہِ ساروی کھۄتہٕ قۭمتی سرمایہِ، ساروی کھۄتہٕ بٔڑ ڈٲلۍ أکِس انسانس نِش کۄس چھِ؟ نعمتِ ایمان۔ یُس ساروی کھۄتہٕ زیادٕ قۭمتی چیٖز چھُ آسان، اتھ چھِ زیادٕ پٮ۪وان رٲچھ کرٕنۍ۔ یُس زیادٕ قۭمتی چیٖز چھُ آسان، اتھ کیٛاہ چھِ پٮ۪وان زیادٕ رٲچھ کرٕنۍ؟ گرِ چھُ ییٚلہِ کانٛہہ فیملی نٮ۪بر کُن چھِ نیران خانٛدرس منٛز یا کُنہِ فنکشنس منٛز، تِم چھِ گرِ تھاوان قُلُف دِتھ۔ تِمن چھُ آسان یہِ خوف کہِ ڈاکوٗ ما یی، ژوٗر ما یی اور سُہ ما کرِ اسہِ گرِ ژوٗر۔ مگر اتھ منٛز تہِ چھُ آسان تِمن ساروی کھۄتہٕ بوٚڑ زیادٕ تشویش ییٚمہِ کتھِچ کہِ آنگنس منٛز یِم گملہٕ چھِ تھٲیِتھ، اگر ژوٗر یہِ نی، پرواے چھُنہٕ، بانہٕ نی، فرنیچر نی، پرواے چھُنہٕ کینٛہہ۔ ساروی کھۄتہٕ بٔڑ فکر چھِ آسان تِمن ییٚمہِ کتھِچ کہِ یُس اسہِ گرِ گولڈ سۄن چھُ یا نقد چھُ، یہِ ژوٗر گوٚژھ نہٕ اتھ پٮ۪ٹھ ڈاکہٕ ترٛاوُن۔ اور یہِ تہِ چھِ حقیٖقت کہِ ییٚلہِ ڈاکہٕ ترٛاوَن وول ڈاکہٕ چھُ ترٛاوان، اگر اَکہِ سایڈٕ سۄن آسہِ، پونٛسہٕ آسہِ، بیٚکہِ سایڈٕ آسہِ فرنیچر، بیٚکہِ سایڈٕ آسہِ بستر، بانہٕ آسن، سُہ کُس چیٖز چھُ نِوان؟ اور أسۍ چھِ سٲری زانان، اَسہِ نِش چھُ قۭمتی چیٖز ایمان۔ کیٛاہ چھُ؟ ایمان۔ اور اَتھ پٮ۪ٹھ ڈاکہٕ ترٛاوَن وول چھُ تمام دُنیاہَس منٛز یِم تہِ دُشمن چھِ، تِمو کھۄتہٕ ساروی کھۄتہٕ بوٚڑ دُشمن، ساروی کھۄتہٕ بوٚڑ ڈاکوٗ، ییٚمِس أسۍ وَنان چھِ شیطان، یُس سون ازلی دُشمن چھُ۔ یہِ بنیو تَمہِ دۄہ سون دُشمن، ییٚمہِ دۄہ یہِ اللہ تعالیٰ ہن راندے درگاہ کوٚر۔ اور أمۍ کھیوٚو تَمی ساتہٕ قسم، "فبعزتك لأغوينهم أجمعين"۔ رۄبا، مےٚ چھِ چانہِ عزتُک قسم، چٲنۍ بندٕ ڈالکھ بہٕ۔ تنہٕ پٮ۪ٹھ چھُ یہِ برابر مصروف عمل۔ 24 گٲنٛٹن چھِ آسان أمۍ سٕنٛز یِہوٚے کوٗشِش کہِ بندٕ کِتھ کٔنۍ ڈالن بہٕ۔ اور یہِ کوٗتاہ طاقتور چھُ، دُنیاہُک دُشمن چھِنہٕ أسۍ وٕچھان تہِ۔ یہِ ہٮ۪کون أسۍ پُلیٖس کہِ ذٔریعہٕ گرفتار تہِ کرنٲیِتھ، CCTV فوٹیجٕچ خدمات حٲصِل کٔرِتھ ہٮ۪کون یہِ أسۍ یہِ کیٛاہ رٔٹِتھ تہِ۔ مگر یہِ شیطان چھُ یُتھ خطرناک دُشمن، یہِ چھُ اَسہِ وٕچھان، أسۍ چھِنہٕ ہٮ۪کان یہِ وٕچھِتھ۔ أسۍ چھِ تھکان، یہِ تھکہِ نہٕ کینٛہہ۔ اَسہِ چھُ بۄچھِ لگان، أمِس چھِنہٕ بۄچھِ تہِ لگان کینٛہہ۔ اَسہِ چھِ نِندٕر یِوان، أمِس چھِنہٕ نِندرِ ہٕنٛز تہِ ضروٗرت کینٛہہ۔ اَسہِ چھِ گرٕ بارَن ہٕنٛز مجبوٗری، أمِس چھَنہٕ سۄ مجبوٗری تہِ کِہیٖنۍ۔ اور اَمہِ کھۄتہٕ تہِ زیادٕ خطرناک چیٖز چھُ یہِ، یہِ چھُ سون مِزاج زانان۔ ہر أکِس اِنسان سُنٛد مِزاج کیٛاہ چھُ، مےٚ کِتھ کٔنۍ چھُ أمِس ڈاکہٕ ترٛاوُن، مےٚ کِتھ کٔنۍ چھُ أمِس گیراو ترٛاوُن، یہِ چھُ سورُے یہِ زانان۔ اور یہِ کوٗتاہ خطرناک تجرُبہٕ چھُ تھاوان۔ 10 ؤرین ہُنٛد تجرُبہٕ چھُنہٕ أمِس کینٛہہ، أمِس چھُنہٕ ہتن ؤرین ہُنٛد تجرُبہٕ کینٛہہ، ساسہٕ بَدٮ۪ن ؤرین ہُنٛد تجرُبہٕ چھُ أمِس۔ یہِ چھُنہٕ بٮ۪مار وٮ۪مار تہِ گژھان۔ یُتھ خطرناک دُشمن چھُ سون کُس؟ شیطان۔ وۄنۍ کۭژاہ پزِ اَسہِ حفاظت کرٕنۍ اَمہِ ایٖمانٕچ؟ عام دۄہن منٛز چھِ شیطان اَسہِ ڈالٲنی، اِنسانس نیک عملو نِش محروٗم کران، نٮ۪مازِ نِش محروٗم کران، باقٕے نیک عملو نِش کیٛاہ کران؟ مگر ساروی کھۄتہٕ بوٚڑ بارٕ وار چھُ آسان أمۍ سُنٛد، ییٚلہِ اِنسانس موتُک وقت چھُ آسان، سکرات الموت چھُ آسان۔ اَمہِ ساتہٕ چھُ یہِ پوٗرٕ پنُن فاینل یُس أمۍ سُنٛد یہِ چھُ آسان کوٗشِش، ساروی کھۄتہٕ زیادٕ زور چھُ اَمی ساتہٕ یہِ لگان۔ أمِس چھُ پتہ آسان کہِ اگر بہٕ وٕنکیٚس ناکام گوس، میانہِ پوٗرٕ یُس مےٚ أمِس پٮ۪ٹھ محنت کٔر زندگی منٛز، سۄ گژھِ سٲرٕے کۄلہِ۔ أمِس چھِ یہِ تہِ آسان پتہ، اگر یہِ اِنسان مےٚ ڈول، أمۍ سٕنٛز سٲرٕے نیکی گژھان وٕنی کۄلہِ۔ توے چھُ یہِ اَمہِ ساتہٕ خطرناک زور لگاوان۔ أسۍ چھِ سٲری زانان، سکرات الموت وِزِ چھُنہٕ اِنسانس ہوش و حواس آسان۔ وۄنۍ کوٗتاہ فِکر پزِ اَسہِ کرٕنۍ؟ عام دۄہن منٛز چھِ أسۍ کران کوٗشِش شیطان نِش بچنٕچ، مگر ہٮ۪کان چھِنہٕ توتہِ بٔچِتھ۔ تُہۍ وٕچھِو تِمن، ؤنِو تُہۍ، یِم صُبحٲے کران چھِ پۄختہٕ یہِ عزم، آز کرٕ نہٕ بہٕ أچھو سۭتۍ کانٛہہ گۄناہ، آز کرٕ نہٕ بہٕ کنو سۭتۍ کانٛہہ تہِ گۄناہ کینٛہہ۔ مگر ییٚلہِ شامس سُہ محاسبہٕ چھُ کران، تٔمِس چھُ فِکرِ تران کہِ بہٕ گوس توتہِ أچھن ہٕنٛدۍ گۄناہن اندر مُبتلا، کنن ہٕنٛدٮ۪ن گۄناہن اندر مُبتلا۔ تٔمِس چھُ فِکرِ تران کہِ شیطانس نِش کوٗتاہ بچُن چھُ مُشکِل، ییٚلہِ زن کہِ عام زندگی منٛز اسہِ ہوش و حواس تہِ چھُ، أسۍ چھِ پننِس ہوشس منٛز آسان، أسۍ چھِ صحت مند آسان، سٲنۍ عقل چھِ آسان کٲم کران۔ مگر سُہ وقت کٔرِو یاد، ییٚمہِ ساتہٕ نہٕ اِنسانس ہوش و حواس چھُ آسان کینٛہہ، سُہ گوٚو مرنُک وقت۔ اور شیطان چھُ تَمہِ ساتہٕ سورُے طاقت لگاوان أمِس اِنسانس پٮ۪ٹھ کہِ یہِ کِتھ کٔنۍ کرن بہٕ ایمان نِش محروٗم۔ توے یِہِنٛدۍ سٲنۍ بُزرگ اولیاء، یِہِنٛدِس دِلس منٛز پہاڑن ہُنٛد وزنی ایمان اوس، تِمن ٲس ساروی کھۄتہٕ بوٚڑ زیادٕ فِکر آسان کہِ أسۍ گٔژھۍ ییٚمہِ دُنیا نیرٕنۍ با ایمان، أسۍ گٔژھۍ ییٚمہِ دُنیا نیرٕنۍ با ایمان۔ حضرت امام ذہبی علیہ رحمہ أکِس محدث سُنٛد واقعہ بیان کران کہِ سُہ وُچھ نہٕ دُنیاہَس منٛز کٲنٛسہِ تہِ زانٛہہ اَسان کینٛہہ۔ تٔمِس آو پرٛژھنہٕ تہِ، "تُہۍ کیٛاہ چھِو نہٕ اَسان؟" دوٚپنَس، "میں کیسے ہنس سکتا ہوں، میں کیسے مسکرا سکتا ہوں، جب تک کہ مجھے یہ معلوم نہ ہو کہ میں دنیا سے ایمان بچا کر کیا ہے، رخصت ہو جاؤں۔ جس دن میں ایمان بچا کر دنیا سے رخصت ہو گیا، اس دن دنیا دیکھے گی مجھے ہنستے ہوئے۔" اور فرماوان چھِ پتہٕ ییٚلہِ تِمن انتقال گوٚو، سرٛانہٕ پچہِ پٮ۪ٹھ ٲسۍ تٔمِس سرٛان دِنہٕ وٲلۍ سرٛان دِوان، ہُم ٲسۍ آب تراوان اور یہِ بُزرگ اوس مسکراوان اور پیغام دے رہا تھا پوری دنیا کو کہ آج میں اپنا ایمان بچا کر جو ہے آخرت کی طرف روانہ ہو چکا ہوں۔ أسۍ چھِ واریاہ لایٹ نِوان یُس یہِ نعمت ایمان چھُ۔ ٲخرتٕچ کامیٲبی ہٕنٛز ضمانت چھِ أتھۍ منٛز۔ ٲخرتُک عیش و آرام، یہِ چھُ سورُے منحصر أتھۍ پٮ۪ٹھ کہِ لاسٹس یُتھُے لاشُک شاہ ژےٚ نیری، تَمہِ ساتہٕ گوٚژھ یہِ آسُن چٲنِس زبانہِ پٮ۪ٹھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیاہَس منٛز کر تہٕ ژٕ خبر کیٛاہ، دُنیاہَس منٛز ٲسۍ تَنہٕ ژےٚ کوٗتاہ عیش و آرام، دُنیاہَس منٛز کوٗتاہ تہِ تکلیٖف ٲسۍ نہٕ ژےٚ۔ ژےٚ ٲسۍ تَنے پوٗرٕ زندگی گُزٲرمٕژ کَتھ منٛز؟ تکالیٖفَن اندر۔ مگر جب موت آئے گی اور ژےٚ نیوٗتھ یورٕ ایمان، بس سارے غم ختم، ساری مشکلیں آسان، ہمیشہ کی زندگی، ہمیشہ کی نعمتیں، ہمیشہ کا جنت آپ کو نصیب ہو جائے گا۔ مگر یہِ چھُ انحصار أتھۍ پٮ۪ٹھ کہِ ٲخری وقتس منٛز گوٚژھ اَسہِ آسُن پنُن ایمان محفوظ۔ مگر اَتھ خٲطرٕ چھِ اکھ زٕ چیٖز سمجھٕنۍ ضروٗری کہِ تِم کم چیٖز چھِ ییٚمہِ سۭتۍ اکھ انسان مرنہٕ وِزِ ایمان نِش کیٛاہ چھُ گژھان؟ محروم گژھان چھُ۔ کیازِ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو کہ انتم تموتون کما تحیون، یِتھ کٔنۍ تُہۍ زندگی گُزٲرِو، یِتھَے کٔنۍ کیٛاہ یِیو تۄہہِ؟ موت۔ اَسہِ چھُ وٕچھُن زندگی منٛز، اَسہِ گٔژھ نہٕ سۄ کانٛہہ کٲم آسٕنۍ سانہِ زندگی منٛز یُس سبب بنہِ ییٚمہِ چیٖزُک کہِ سون ایمان یی مرنہٕ وِزِ چھیننہٕ۔ أسۍ گٔژھۍ ایمان نِش تَمہِ سۭتۍ کیٛاہ؟ محروم یِنۍ کرنہٕ۔ تَتھ خٲطرٕ چھُ گۄڈٕنیُک چیٖز، سُہ گوٚو، اِنسانَس پَزِ نہٕ تھیٚکہِ ژھیٚتہِ گۄناہ کَرُن۔ اگر اِنسانَس اَکھ نوجوان چھُ، یہِ چھُ موبایل سکریٖنَس پٮ۪ٹھ غلط چیٖز وٕچھان، گۄناہ کَران، مگر ہَپٲرۍ چھُس دِلَس منٛز یہِ چیٖز تہِ شرمندگی، بہٕ کیٛاہ کَران چھُس؟ ہَپٲرۍ چھُ کھۄژان تہِ آسان، یَپٲرۍ چھُ گۄناہ تہِ کَران۔ یہِ چھِ اَمہِ کَتھٕچ علامت کہِ نسا أمِس چھُ وُنہِ ایٖمانُک ژونٛگ دِلس منٛز موجوٗد، تٮ۪نٛگُل چھُ وُنہِ موجوٗد۔ مگر بیٛاکھ نوجوان چھُ سُہ یُس گۄناہ چھُ کران اور أمِس چھِ پرواہ کینٛہہ، یہِ چھُ لاپروٲہی سان گۄناہ کران، پتہٕ چھُ تھٮ۪کان تہِ، پتہٕ چھُ پننِس دوستس نِش کیٛاہ کران؟ اَمیُک تذکرٕ تہِ کران۔ صُبحٲے یُتھُے یہِ کالج درٛاو، أمِس چھَنہٕ آسان کالج گژھنٕچ نیت کینٛہہ، أمِس چھِ آسان پتہ مےٚ کتہِ چھُ دۄہ گُزارُن۔ یہِ چھُ دوستس گۄڈٕنیتھٕے باخبر کران، شامس یُتھُے یِوان چھُ، پتہٕ چھُ یہِ سورُے دۄہس یہِ أمۍ آسہِ کوٚرمُت، یہِ دۄہس نافرمٲنی آسن کٔرمٕژ، پتہٕ چھُ یہِ پننِس دوستن ہٕنٛدٮ۪ن گروپن منٛز اَمیُک کیٛاہ کران؟ تذکرٕ کران اور اتھ پٮ۪ٹھ چھُ تھٮ۪کان تہِ۔ سانہِ نوجوان بچی، یِمن گرن منٛز اکھ روٗپ چھُ اور پتہٕ نٮ۪بر کُن بیٛاکھ روٗپ چھُ آسان۔ اور اتھ پٮ۪ٹھ چھِ تِم فخر کران، تہِ تہِ چھُ اَسہِ توٚگان یہِ کرُن۔ گرِ چھُ اکھ لباس، نٮ۪بر کُن چھُ بیٛاکھ لباس۔ دُکانس پٮ۪ٹھ گژھان لباس پلو ہٮ۪نہٕ خٲطرٕ، تتہِ چھِ سُہ لباس یہِ پانس خٲطرٕ پسند کران کہِ شیطان تہِ آسہِ منٛدچھان۔ نٮ۪بر نیران میک اپ کٔرِتھ، نٮ۪بر نیران خوشبو استعمال کٔرِتھ، تاکہِ أسۍ کرو اٹریکٹ یِم غٲر محرم پانس کُن۔ اور یہِ چھُ ٹرینڈ بنیومُت۔ اور یہِ چھُنہٕ کانٛہہ گۄناہ تہِ سمجھان، نہ چھُ یہِ نوجوان بچہِ سمجھان گۄناہ، اور نہ چھُ یہِ نوجوان بچی سمجھان گۄناہ۔ یاد گوٚژھ تھاوُن، یُس تہِ یِمن گۄناہن منٛز مبتلا گژھِ اور پتہٕ آسہِ تھٮ۪کان اور لاپروٲہی سان آسہِ گۄناہ کران، اللہ تبارک و تعالیٰ چھُ بے نیاز، تٔمِس چھَنہٕ چانہِ ایٖمانٕچ ضروٗرت۔ اگر اللہ تبارک و تعالیٰ کا غضب نازل ہوا تو وہ فوراً آپ ایمان سے محروم ہو جائیں گے۔ امام ذہبی علیہ رحمہ چھِ واقعہ بیان کران کہِ اندلسس منٛز اوس اکھ شخصا، اکھ مؤذن، سُہ اوس أکِس مسجد منٛز کیٛاہ دِوان؟ اذان دِوان، بانگ دِوان۔ تتھ وقتس منٛز اوس نہٕ لاؤڈ سپیکر کینٛہہ، توے ٲسۍ تِم ہیوٚر کھسان میٖرانس پٮ۪ٹھ کیٛاہ دِنہِ؟ اذان دِنہٕ خٲطرٕ۔ ییٚلہِ ہیوٚر کھوٚت اذان دِنہٕ خٲطرٕ، نظر پیٚیَس أکِس ہمسایہِ گرس کُن، سلیب کُن۔ اتہِ ٲس اکھ خاتوٗن، اکھ نوجوان خاتوٗن، یۄس وڈننی ٲس۔ غالباً ٲس سۄ تاپس منٛز پنُن مس خۄشک کرنٕچ کیٛاہ کران؟ کوٗشش کران، توے اوسُس نہٕ ڈُپٹہٕ وُپٹہٕ کینٛہہ۔ أمِس یُتھُے نظر پیٚیہِ، یہِ گوٚو أمِس پٮ۪ٹھ فدا۔ کیٛاہ اوس کرنہِ گوٚمُت ہیوٚر؟ اذان پرنہٕ خٲطرٕ۔ وۄنۍ چھِ یہِ کران کٲم، یہِ چھُ دپان، وۄنۍ چھُ اذان ٹایم، بہٕ کرٕ ہا گۄڈٕ معلوٗم کہِ یہِ گرٕ کتہِ پٮ۪ٹھ آو یور، یِم وٕچھ نہٕ مےٚ امہِ برونٛہہ یتھ محلس منٛز کینٛہہ۔ یہِ درٛاو ووٚتھ ہیٚرِ پٮ۪ٹھ بۄن اور معلوٗم کران کران ووت اور گرٕ۔ دروازٕ دیُن ٹھوٚک، اتہِ درٛاو مالکِ مکان اور امہِ پتہٕ ووٚنُن أمِس، "تُہۍ کتہِ پٮ۪ٹھ حظ چھِو آمٕتۍ؟" دوٚپنَس، "أسۍ چھِ نٔے نٔے آمٕتۍ، أسۍ چھِ ییٚتہِ کِرایہِ پٮ۪ٹھ۔" دوٚپنَس، "اچھا، بہٕ چھُس فلٲنۍ یَتھ مسجد منٛز اذان دِوان اور مےٚ چھُنہٕ وُنہِ نکاح تہِ گوٚمُت، اگر تُہنٛد گرِ کانٛہہ رشتہٕ آسہِ، تہٕ تُہۍ ہیٚکِو یِہوٚے مےٚ سۭتۍ نکاح تٔمِس کرنٲیِتھ، مےٚ تہِ چھِ رشتٕچ تلاش۔ تٔمۍ ووٚننَس، آ، بہٕ تہِ چھُس پننہِ کورِ کیٛاہ ژھاران؟ رشتہٕ ژھاران۔ مگر مسلہٕ چھُ یہِ کہِ ژٕ چھُکھ مُسلمان، ژٕ چھُکھ اذان دِوان، أسۍ چھِ عیٖسٲے۔ کیٛاہ چھِ؟ عیٖسٲے۔ اور مُسلمانَس سۭتۍ ہٮ۪کو نہٕ أسۍ پننِس بچس نکاح کٔرِتھ۔ تَتھ خٲطرٕ چھِ ژےٚ اَکٕے شرط، ژٕ بَن عیٖسٲے اور ژٕ سپدٕ مُرتد۔ نعوذ باللہ من ذالک۔ یہِ نوجوان یُس مؤذن اوس، اذان ڈیوٹی پٮ۪ٹھ، اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ منادی، توحیدُک پیغام بلند کرن وول، یہِ چھُ اَمہِ ساتہٕ فوراً تیار گژھان عیٖسٲے بننس پٮ۪ٹھ۔ خیال اوسُس بہٕ کہِ پتہٕ بنہٕ بہٕ بیٚیہِ مُسلمان، مگر لاپروٲہی سان کوٚرُن گۄناہ۔ احساس اوس نہٕ دِلس منٛز کِہیٖنۍ، بہٕ کیٛاہ قدم چھُس یہِ تُلان۔ یُتھُے أمۍ اقرار کوٚر، آ، بہٕ بنیوس عیٖسٲے، مٲلکہِ مکانس ووٚنُس، دوٚپنس، "وَل اَژ اندر۔" ییٚلہِ اندر ژاو اور مٲلکہِ مکان چھُ برونٛہہ برونٛہہ پکان، ہیٚرِ کھوٚت، پٔتۍ کِنۍ چھُ یہِ پکان، لتھ ژٔج، کُنُے دب لوٚگُس، کلہٕ کِنۍ پیوٚو ؤسۍ اور أتی چھُ اَمہِ ساتہٕ کیٛاہ گژھان؟ انتقال گژھان۔ یُس کینٛہہ لمحہٕ برونٛہہ مؤذن اوس، لا الہ الا اللہ پرن وول اوس، اب چند لمحوں کے بعد عیسائی ہو کر مرا۔ اللہ تعالیٰ کی شان، سُہ چھُ بے نیاز، تٔمِس چھِنہٕ چانہِ ایٖمانٕچ ضروٗرت۔ لہذا حضور پاک صلی اللہ علیہ وسلم فرمو، "کل امتی معافى الا المجاہرون۔" میانہِ اُمتہٕ منٛز یِم تہِ گۄناہ گار آسن، ہر أکِس یی معٲفی دِنہٕ، مگر بجُز تٔمِس اِنسانس یُس کھُلم کھُلا گۄناہ آسہِ کران، تھٔکِتھ آسہِ گۄناہ کران اور پتہٕ آسہِ گۄناہس پٮ۪ٹھ کیٛاہ کران؟ فخر کران۔ لہذا اگر گۄناہ گوٚو، شرمندگی گٔژھ آسٕنۍ، ندامت گٔژھ آسٕنۍ، فوراً گوٚژھ یہِ کیٛاہ کرُن؟ توبہ استغفار کرُن۔ اور دوٚیِم چیٖز، یُس سبب چھُ بنان اِنسانس ایٖمان نِش محروم گژھنس پٮ۪ٹھ، سُہ گوٚو حدٕ کھۄتہٕ زیادٕ پننہِ عقلہِ پٮ۪ٹھ بھروسہٕ کرُن۔ پننہِ عقلہِ پٮ۪ٹھ چھِنہ واریاہ آسان تِم، یِم چھِ دپان، یِم ونان چھِ، "نسا، میٲنۍ یُس راے چھِ، یہِ چھِ فاینل راے، بہٕ چھُس حقیٖقتس تام واتان۔ ژٕ کیٛاہ چھُکھ سمجھان؟ میٲنۍ عقل چھَنہٕ زانٛہہ تہِ غلط فٲصلہٕ کران۔" یِتھۍ اِنسان چھِ بسا اوقات قرآن و حدیث کِس نصوصن تہِ اِنکار کران۔ ییٚلہِ نہٕ عقلہِ مونُے سُہ چیٖز، تِم کیٛاہ چھِ کران پتہٕ؟ اَمیُک اِنکار۔ اور بس فٲصلہٕ کرن وول چھُ زانان سُہ میٲنۍ عقل۔ میٲنۍ عقل ہیٚکہِ نہٕ غلط فٲصلہٕ کٔرِتھ۔ چٲنۍ عقل کمزور، نابالغ اکھ چیٖز اکھ، اَمِچ پہنچ کوتاہ چھِ تیٖژاہ؟ یہِ کوٗتاہ طاقتور سُہ چیٖز چھُ کہِ ژٕ چھان یا اَنان حدیث تہٕ قرآنس درمیان کہِ ییٚلہِ میٲنۍ عقل ونی، تیٚلی کرے بہٕ ایٚکسیپٹ۔ أکِس جہازس منٛز ٲسۍ زٕ شخص، اکھ اوس مولوی ٹائپ، مٲنۍ تو قدامت پسند، بیٛاکھ اوس جدت پسند، روشن خیال۔ تِم ٲسۍ أکسٕے سیٖٹس پٮ۪ٹھ بِہِتھ۔ أمۍ روشن خیال نفرن ووٚن أمِس بُزرگس، دوٚپنس، "سفر چھُ دوٗر، أسۍ کرو آلس اسلامس پٮ۪ٹھ ڈِسکس، سفر تہِ گژھِ طے۔" دوٚپُس، "ٹھیٖک چھُ۔" دوٚپُس، "مےٚ ؤنۍ تہٕ، سٲنِس اسلامس منٛز کیٛاہ چھُ آمُت أکِس خاتوٗنہِ پابندی عائد کرنہٕ؟ أمِس کیٛازِ چھُ پردٕ پٮ۪وان کرُن؟ یہِ کیٛازِ چھَنہٕ شانہ بشانہ مردن ہٕنٛدۍ پٲٹھۍ نیران نٮ۪بر؟ یہِ چھِ عقلہِ خلاف۔ عقل کتہِ چھِ مانان؟ یِم حقوٗق مردس آسان چھِ، تِمے گٔژھۍ آسٕنۍ کٔمِس؟ خاتوٗن تہِ۔" أمۍ بُزرگن ووٚننس، دوٚپنس، "بہٕ دِمے اتھ ژےٚ جواب، مگر گۄڈٕ دِ ژٕ میٲنِس سوالس جواب۔" اور أمۍ کیٛاہ ٲس استعمال کٔرمٕژ؟ عقل۔ کہِ عقل چھَنہٕ یہِ چیٖز مانان۔ دوٚپنس، "ژٕ وَن تہٕ مےٚ، گاو، گاے، داند، یہِ چھِ کھٮ۪وان گاسہٕ۔ گُر تہِ کیٛاہ کھٮ۪وان؟ گاسہٕ۔ اوٗنٹ تہِ کیٛاہ کھٮ۪وان؟ ژھاوُل تہِ کیٛاہ کھٮ۪وان؟ گاسہٕ۔" دوٚپنس، "یِم چھِ سٲری جانور ہیوٗے گاسہٕ کھٮ۪وان، مگر ییٚلہِ أسۍ یِہُنٛد گُہہ چھِ وٕچھان، سُہ چھُ آسان ڈِفرنٹ۔ گایہِ ہُنٛد گُہہ چھُ ڈِفرنٹ اور گُرۍ سُنٛد گُہہ چھُ ڈِفرنٹ اور اوٗنٹ سُنٛد گُہہ چھُ کیٛاہ؟ ڈِفرنٹ۔ ژٕ وَن تہٕ مےٚ، یہِ کیٛازِ چھُ ڈِفرنٹ؟" دوٚپنس، "مےٚ تران فکرِ۔" دوٚپنس، "جو عقل اتنا بھی فیصلہ نہ کر سکے، وہ کیسے اسلام کے اوپر انگلی اٹھا سکتا ہے؟" ییٚمِس نہٕ یہِ تہِ فکرِ ترِ کِہیٖنۍ، سُہ کِتھ کٔنۍ ہیٚکہِ ؤنِتھ، "جب تک میری عقل نہیں مانے گی، تب تک میں اسلام کا حکم ماننے کے لیے تیار نہیں ہوں"؟ یہِ چھُ اکھ مقولہٕ مےٚ سوٗزمُت اکہِ دۄہ۔ کہِ اِنسان سٕنٛز عقل وٕچھِو تُہۍ، اگر أمِس وَنو ژٕ چھُکھ جانور، أمِس چھِ گژھان شرارت، ہے، یہِ کیٛاہ ووٚنُتھ مےٚ؟ اور اگر یورٕ وَنَس، ژٕ ہا چھُکھ سٕہہ، یہِ چھِ گژھان خۄش، یہِ چھِ گژھان، یہِ چھِ أمۍ سٕنٛز عقل ہُنٛد پیمان، مبلغ علم چھُ أمِس عقلہِ ہُنٛد یِہوے۔ پتہٕ چھُ یِہوے اِنسان کیٛاہ گژھان؟ یِتھی نام نہاد سکالر ممبرن پٮ۪ٹھ کھڑا گٔژھِتھ چھِ پتہٕ تِم ونان تتھ مسلس پٮ۪ٹھ، یتھ پٮ۪ٹھ صحابہ کرام پٮ۪ٹھ وُنیُک تام تمام علماء کرامن ہُنٛد اتفاق آسہِ۔ کٲنٛسہِ محدثن، کٲنٛسہِ مفسرن، کٲنٛسہِ فقیہن آسہِ نہٕ اتھ پٮ۪ٹھ اختلاف کوٚرمُت کینٛہہ۔ سٲری آسن اکٕے کتھ ونان۔ آزُک نام نہاد سکالر چھِ بِہِتھ ونان، نسا، یِمن کتہِ آیہِ یہِ کتھ سمجھ؟ یہ مجھے آج سمجھ آئی ہے اور میری زبان سے سنو۔ آزُک مولوی ہیٚکہِ نہٕ ژےٚ یہِ چیٖز ؤنِتھ۔ آز چھُسے بہٕ اللہ تبارک و تعالیٰ ہن صفاتن ہٕنٛز سُہ تقریر کران، یُس نہٕ ژےٚ کانٛہہ مولوی ؤنی۔ اور مولوین نِش کیٛاہ چھِ کران؟ بدگُمان کران۔ ایسے انسان یِم پننہِ عقلہِ ہٕنٛدِ ذٔریعہٕ اسلامس تولنٕچ کوٗشش چھِ کران، یہ خود بھی گمراہ ہو جاتے ہیں، اور یِم أمۍ سٕنٛدۍ فالوور آسن، یِم تہِ کیٛاہ چھِ گژھان؟ نوجوان طبقہٕ چھُ آز یِتھٮ۪ن انسانن سٮ۪ٹھاہ زیادٕ فالو کران کہِ یہِ چھِ نٔوٕے کتھ ونان۔ آز تام ووٚن نہٕ کٲنٛسہِ مولوی صٲبن یہِ کتھ مسجد منٛز، یہِ چھِ نٔو تشریح کران۔ ارے بھائی، اس کو پوچھو کہ ژےٚ یُس یہِ آز کلمہٕ پوٚرُتھ، ژےٚ نِش یُس یہِ دیٖن ووت، یہِ کٔمۍ واتنوو؟ ژٕ آز یہِ نٔو تشریح چھُکھ کران اور یہِ حدیثس تشریح کران، یہِ حدیث کٔمۍ واتنووُے ژےٚ تام؟ اور منٛزٕ چھُکھ کیٛاہ انان؟ عقل انان۔ لہذا ییٚتٮ۪تھ تہِ اسلامُک حُکُم آسہِ، ییٚتٮ۪تھ تہِ دیٖنی حُکُم آسہِ، تَتٮ۪تھ کیٛاہ گوٚژھ کرُن؟ سرِ تسلیم خم۔ پنٕنۍ عقل گٔژھ نہٕ لڑاوٕنۍ۔ یہِ عقل لڑایے شیطانن تہِ، لگایہِ نا؟ کیٛاہ؟ یا اللہ، بہٕ کوٚرتھس ژےٚ نارٕ سۭتۍ پٲدٕ۔ یہِ آدم کَمہِ سۭتۍ کوٚرتھن پٲدٕ؟ میٚژِ سۭتۍ۔ میٚژ چھا زیادٕ افضل کِنہٕ نار؟ تٔمۍ کیٛاہ ووٚن؟ تٔمِس اوس خیال بہٕ چھُس افضل۔ تٔمۍ لڑوو عقل اور سُہ کیٛاہ آو؟ راندَے درگاہ کر۔ اور ترٛیٚیِم چیٖز، آزُک یُس مُسلمان، أمِس پَزِ نہٕ علماء کرام، اولیاء عظامن نِش بدگُمان گژھُن۔ اَتھ چھِ تجرُبہٕ آمٕتۍ کرنہٕ کہِ یُس تہِ علماء کرامن نِش بدگُمان گوٚو، علماء کرامن نِش بدگُمان گوٚو، یہِ چھُ أمِس ایٖمان نِش محروٗمُک کیٛاہ بنان؟ سبب بنان۔ آز چھِ أسۍ وٕچھان کہِ یِم روشن خیال چھِ کینٛہہ اِنسان، یِم کیٛاہ چھِ وَنان؟ یِم علماء کرامو کیٛاہ دیُت؟ یِم چھِ أکِس بچہٕ سُنٛد وقت ضایع کران۔ 8، 8، 10، 10 ؤرین چھِ أمِس ہیٚچھناوان گۄڈٕ گۄڈٕ تھٲیزِ یزار، استنجا کِتھ کٔنۍ چھُے کرُن، تکبیٖر کِتھ کٔنۍ چھُے پرُن، بس یُتُے چھُ أمِس ہیٚچھناوان۔ حالانکہِ یِم یہِ تبصُر چھِ کران، یِم چھِ کران دوٗرِ بِہِتھ۔ أسۍ چھِ یِمن دعوت دِوان، تُہۍ یِیِو علماء کرامن نِش، پتہٕ وٕچھِو یِم کیٛاہ کٲم انجام چھِ دِوان۔ ما گٔژھِو بدظن۔ آز وٕچھِو تُہۍ، اگر أسۍ اکھ تجزیہ کرو پننِس معاشرس اندر، سُہ کُس گۄناہ چھُنہٕ سٲنِس معاشرس منٛز یُس نہٕ موجوٗد اوس، موجوٗد چھُ؟ انسٲنی تاریخس منٛز چھُنہٕ انسان تیوٗتاہ زانٛہہ گِریومُت، یوٗتاہ آز انسان گِریومُت چھُ۔ قومِ شعیبُک گۄناہ چھُ موجوٗد، قومِ نوحُک گۄناہ چھُ موجوٗد، قومِ لوٗطُک گۄناہ چھُ موجوٗد، یُس أسۍ آز سوشل میڈیاہَس پٮ۪ٹھ وٕچھان چھِ۔ لیکن تَمہِ پتہٕ تہِ کیٛاہ چھُ یہِ معاشرٕ بٔچِتھ؟ کیٛاہ اللہ تبارک و تعالیٰ چھُنہ یہِ سورُے اَتھِ یِوان؟ کیٛاہ اللہ تبارک و تعالیٰ چھُنہ یَتھ پٮ۪ٹھ قٲدِر کہِ سُہ کَرِ یَتھ زٔمیٖنَس سارنٕے تَلو پٮ۪ٹھ؟ مگر تَمہِ پتہٕ تہِ کیٛازِ چھُنہٕ اَسہِ سۭتۍ یہِ معاملہٕ یِوان کرنہٕ؟ محترم بزرگو دوستو، حضرت شاہ ولی اللہ محدث دہلوی علیہ رحمہ، یِم ٲسۍ فرماوان، یِم ٲسۍ اللہ تبارک و تعالیٰ سٕنٛدۍ بٔڑۍ بار ولی، دپان، کشفہِ کہِ ذٔریعہٕ گوٚو مےٚ معلوٗم کہِ اکھ بستی ٲس، ییٚتہِ لُکھ سٮ۪ٹھاہ زیادٕ نافرمان ٲسۍ گٔمٕتۍ۔ اللہ تبارک و تعالیٰ آو جلالس منٛز، اللہ تعالیٰ ہن کوٚر فرشتن حُکم، فرشتو، یہِ بستی کرُن کیٛاہ؟ اتھ بستی کٔرِو کیٛاہ؟ تلُک پٮ۪ٹھ۔ فرشتہٕ آے، تِمو یُتھُے اتھ بستی جایزٕ نیوٗ، اتہِ وٕچھِکھ لۄکٕٹۍ معصوٗم بچہِ قرآنِ مجیٖد مسجد منٛز تلاوت کران۔ یِمو کوٚر عرض، یا اللہ، ژےٚ سوٗزِتھ أسۍ یتھ بستی اندر، تاکہِ یتھ کرو أسۍ تلُک پٮ۪ٹھ، یِم کروکھ عذابس منٛز مُبتلا، یِم کروکھ ہلاک۔ مگر اتہِ حض وٕچھ اسہِ معصوٗم بچہِ، یِم قال اللہ قال رسول کران چھِ۔ اللہ تبارک و تعالیٰ ہن بدلو پنُن فٲصلے اور فرشتن ووٚنُکھ، فرشتو، ان کے بدولت اس بستی سے 40 سال تک کے لیے عذاب کو کیا کرو؟ ٹال دو۔ أسۍ چھِ وٕچھان سٲنۍ سوسایٹی، سون منڈی، سٲنۍ بازار، دھوکہ، فریب، اپُز، ملاوٹ، خیانت، سون یہِ وٕچھو عدالتی نظام کیٛاہ چھُ۔ بہٕ چھُس نہٕ سارنٕے ہٕنٛز کتھ کران کینٛہہ کہِ سٲری چھِ أکِس طاقتورس تحفظ فراہم کرنٕچ کیٛاہ کران؟ کوٗشش کران۔ تُہۍ وٕچھِو، کۭتیاہ لُکھ چھِ شامس، ییٚلہِ پوٗرٕ دُنیاہس منٛز وٕچھو أسۍ، 70% چھِ تِم جو شام کو شراب خانوں میں جاتے ہیں، جوا کھیلنے جاتے ہیں اور زناکاری کے اندر مبتلا ہوتے ہیں۔ مگر تمہِ پتہٕ تہِ کیٛازِ چھُ اللہ تبارک و تعالیٰ اَسہِ سۭتۍ یہِ معاملہٕ کران؟ صُبحٲے وٕچھو اللہ تعالیٰ سُنٛد منادی اذان دِوان۔ اگر SHO آلو کرِ، دوڑے دوڑے جائے گا کہِ SHO گوٚژھ نہٕ ناراض گژھُن، مگر اللہ تعالیٰ ییٚلہِ ندا چھِ دِوان، اَسہِ چھُنہٕ گرٛین تہِ گژھان کِہیٖنۍ۔ اس کے باوجود ہمارے ساتھ اللہ تعالیٰ کا یہ رحم کا معاملہ کیوں ہے؟ کیٛازِ تُہۍ وٕچھِو، یِمن مدارس اندر یِم علماء کرام، یِم اولیاء کرام، یِم علماء عظام، یِم وٕچھِو، یِم چھِ آسان دۄہ رات کتھ منٛز؟ قال اللہ، قال رسول کران۔ اللہ تبارک و تعالیٰ کا جلال جمال کے اندر بدل جاتا ہے۔ لہذا گوٚژھ نہٕ زانٛہہ تہِ علماء کرامن نِش بدظن گژھُن، بدگُمان گژھُن، یِہٕنٛز قدر گٔژھ کرٕنۍ۔ اور ژوٗرِم چیٖز چھُ، أکِس اِنسانَس پَزِ نبی اکرم صلی اللہ علیہ وسلم سُنتن سۭتۍ محبت کرُن۔ کیٛازِ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ پنٕنۍ سُنت سٮ۪ٹھاہ زیادٕ ٹٲٹھۍ۔ تَوَے فرمووُکھ، فمن رغب عن سنتی فلیس منی، ییٚمۍ پنُن بُتھ پھیوٗر میانہِ سُنتو نِش، سُہ گوٚو مجھ سے نہیں ہے۔ سُنتن سۭتۍ کیٛاہ گوٚژھ؟ محبت کرُن۔ ییٚلہِ انسان یِمن ترٛٮ۪ن چیٖزن نِش، یِمن ژورن چیٖزن ہٕنٛز گۄناہو نِش بچہِ اور پوٗرٕ پختہٕ سان عمل کرِ، اللہ تبارک و تعالیٰ انشاءاللہ ضروٗر اس کو ایمان کی دولت سے مالا مال کریں گے اور مرنہٕ وِزِ تہِ گژھِ یورٕ دُنیاہس منٛز گوٚو رخصت با ایمان انشاءاللہ تعالیٰ۔ اللہ تبارک و تعالیٰ دِیِن عمل کرنُک توفیق۔ پروردگار سانٮ۪ن گُناہن کر مغفرت، صغیرہ کبیرہ گُناہ کر معاف۔ اے مولا، سٲنِس ایمانس کر حفاظت، سٲنِس ایمانس کر برکت۔ اے ربا، یِم تہِ بیمار تِمن بخش شفا۔ یا اللہ، یِم تہِ مقروض تِہُنٛد قرض کر ادا۔ یا اللہ، یِم تہِ پریشان حال تِہنٛز پریشٲنی کر دوٗر۔ یا اللہ، سارنٕے کر حفاظت، اسلامس کر حفاظت، مساجدن کر حفاظت، خانقاہن کر حفاظت، علماء کرامن کر حفاظت، حرمین شریفن کر حفاظت، حج بیت اللہ کر نصیب، حج بیت اللہ کر نصیب، تتہِ زیارت کر نصیب، روضہ اطہرُک دیدار کر نصیب۔ یا اللہ، یِم گژھن وٲلۍ چھِ تِہُنٛد کر قبوٗل۔ یا اللہ، تِم واتناوُکھ با سلامت۔ یا اللہ، یا اللہ، سارنٕے چھِ شوق، یا اللہ، اَسہِ تہِ واتناو تور۔ یِم رُکاوٹ چھِ تِم کر دوٗر۔ یا اللہ، یِم تہِ سٲنۍ ارواح گُزرے سارنٕے کر مغفرت، تِہِنٛدۍ درجات کر بلند، سٲنۍ درجات تہِ کر بلند۔ یا اللہ، مرنہٕ وِزِ دِ کلمہ طیبہ پرنُک توفیق۔ یا اللہ، سٲنِس ایمانس کٔرۍ زِ رٲچھ، سٲنِس ایمانس کٔرۍ زِ رٲچھ۔ یا اللہ، یِم تہِ نبی اکرم صلی اللہ علیہ وسلم خٲطرٕ سانہِ دُعا منٛگہِ، تِم کر سٲنِس حقس اندر قبوٗل۔ یِمو شرو نِش نجات منٛگہِ، تِمو شرو نِش دِ اَسہِ نجات۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين برحمتك يا أرحم.